مر گئی، فالو کیتی ودی ہے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ مسکانس تہٕ بیٚیہِ یوٗنسس متعلق، یِم زن دۄنوَے یوٗٹیوٗبر ٲسۍ، ویڈیو ٲسۍ یکجاہ بناوان، ولاگر ٲسۍ دۄنوَے۔ یِمو اوسُکھ قسم کوٚرمُت کہِ أسۍ کرو دۄنوَے پانہٕ ؤنۍ نکاح، یعنی أسۍ کرو خانٛدر۔ مگر دوستو، یِمن سۭتۍ کیٛاہ واقعہ سپدیو؟ یوٗنس بھائی چھِنہٕ یتھ دُنیاہس منٛز کینٛہہ۔ مسکان چھِ وٕنکیٚس ہاسپٹلس منٛز زندگی ہٕنٛدِس ٲخری سفرس پٮ۪ٹھ۔ آخر مسلہٕ کیٛاہ چھُ گوٚمُت؟ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، بٲے سُنٛد چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ أمِس لڑکس اوس ناو یوٗنس تہٕ أمِس کورِ اوس ناو مسکان، یِم زن یوٗٹیوٗبر ٲسۍ، یِم ٲسۍ ویڈیو یکجاہ بناوان۔ گرِکیو اوسُکھ ووٚنمُت کہِ تۄہہِ کرو خانٛدر، یعنی نکاح تہِ ٲسِکھ یِمو پٔرمٕتۍ۔ مگر دوستو، یوٗنس بھائی چھِنہٕ وٕنکیٚس یتھ دُنیاہس منٛز کینٛہہ تہٕ مسکان چھِ ہاسپٹلس منٛز زندگی ہٕنٛدِس ٲخری سٹیجس پٮ۪ٹھ۔ یعنی دوستو، یِم کورِ ہٕنٛدۍ گرِکۍ ٲسۍ، یِمو اوسُکھ یوٗنس بھائی سٕنٛدٮ۪ن گرِکٮ۪ن ووٚنمُت کہِ أسۍ کرے پننہِ کورِ تیٚلہِ ژےٚ سۭتۍ، ییٚلہِ ژٕ پننہِ پراپرٹی، پنُن زٔمیٖن کرکھ أمۍ سٕنٛدِس ناوٕ۔ حالانکہ دوستو، یِم ٲسۍ گۄڈٕنیتھ گٔمٕتۍ ریڈی، مگر یُتھُے پتہٕ نکاح وغیرہ کوٚرُکھ یِمو تہٕ یوٗنس بھاین گرِکۍ پھیٖرۍ، یِمو ووٚنُکھ کہِ أسۍ دِمو نہٕ یِمن رِشتہٕ کینٛہہ تہٕ أسۍ کرو یہِ نکاح رد، یعنی أسۍ دِمو أمِس طلاق۔ لڑکن چھُ پتہٕ کھیوٚمُت زہر تہٕ یہِ چھُنہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ کوٗر چھِ وٕنکیٚنس زندگی ہٕنٛدِس ٲخری سٹیجس پٮ۪ٹھ۔ ویڈیو بناونُک مقصد چھُ دوستو یِہوٚے کہِ لُکھ کۭتیاہ چھِ آز لٔگمٕتۍ گِرنہِ پونٛسن باپتھ۔ یعنی دوستو، أڑۍ لُکھ چھِ یتھ دُنیاہس منٛز تِتھۍ، یِم 10 رۄپین پٮ۪ٹھ قتل کران۔ باقی کینٛہہ کتھ نہٕ بہٕ تۄہہِ ونو ضروٗری، یِم پزہن نہٕ مےٚ ونٕنۍ کینٛہہ سوشل میڈیاہس برٛونٛہہ کنہِ، مگر تُہنٛدِ خٲطرٕ ونہٕ بہٕ یِم۔ یہِ چھِنہ لو وغیرہ یا عشق وغیرہ، یہِ آز لڑکن یا کورٮ۪ن منٛز چھِ سیٚدیمُت، یہِ چھُ سورُے دھوکہٕ، فنا فن، یہِ چھُنہٕ کِہیٖنۍ۔ چھِنہ وَنان مےٚ چھِ ہُمِس پٮ۪ٹھ بروسہٕ یا مےٚ چھِ ہُمِس پٮ۪ٹھ بروسہٕ۔ بروسہٕ گژھِ نہٕ یَتھ دُنیاہَس منٛز کٲنٛسے پٮ۪ٹھ کَرُن۔ ییٚتہِ چھِ لاسٹَس دِوان سُے نفر دھوکہٕ، ییٚمِس پٮ۪ٹھ بروسہٕ آسہِ۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔